السلام علیکم فرٛٮ۪نٛڈز، welcome چھُ تۄہہِ میانہِ چَنلہِ منٛز بیٚیہِ اَکہِ لَٹہِ۔ اُمید چھِ مےٚ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ فرٛٮ۪نٛڈز، آز کَرٕ بہٕ تۄہہِ سۭتۍ شِیَر گَنٛڈَن تہٕ کۄکرٕچ اَکھ ریسِپی۔ چلو بسم اللہ کٔرِتھ کَرو أسۍ بَناوُن شروٗع۔ ییٚتٮ۪ن چھُ مےٚ کۄکُر نیُمُت، بیٚیہِ چھِ گَنٛڈٕ، کۄکُر تہِ نِکرو مےٚ، بیٚیہِ چھِ گَنٛڈٕ تہِ مےٚ تھٲومٕتۍ ژٔٹِتھ۔ وۄنۍ دِمو أسۍ یِمَن گۄڈٕ بَہا آبَس منٛز۔ اَکھ کرٛٮ۪کھ دِموس، آب تھوٚو مےٚ یَتھ بانَس منٛز۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز گرم تھوڑا آب گژھِ، پَتہٕ ترٛاوٕ بہٕ اَتھ منٛز تھوڑا، اَکھ لیٚدرِ چَمچہٕ ترٛوو مےٚ اَتھ منٛز۔ بیٚیہِ ترٛاوٕ اَتھ منٛز نوٗنہٕ چَمچہٕ اَکھ۔ اَمہِ سۭتۍ یُس زَن خوٗن چھُ کۄکرَس منٛز، بیٚیہِ کیٚمِکَلٕز چھِ آسان، تِم نیرَن سٲری نٮ۪بَر اَمہِ سۭتۍ۔ آبَس آیہِ کرٛٮ۪کھ تہٕ وۄنۍ ترٛاوَن بہٕ یہِ کۄکُر أتھۍ منٛز۔ اَنَس اَکھ کرٛٮ۪کھ۔ وۄنۍ تھوٚو مےٚ یَتھ ٹھانٛڈ پٮ۪ٹھ۔ آبَس آیہِ کرٛٮ۪کھ تہٕ یہِ آب ژھُن مےٚ دٲرِتھ۔ وۄنۍ نیوٗ مےٚ تیٖل ییٚتٮ۪ن، وۄنۍ کَرون أسۍ یہِ فرٛاے، یہِ کۄکُر ییٚتھۍ منٛز۔ مےٚ چھِ سٮ۪ٹھاہ تیٖل نیوٗمُت، اِسلیے ترٛاوَکھ بہٕ زٕ ژور پیٖس تَلَکھ بہٕ اِکوَٹَے۔ یِتھ کٔنۍ تہِ چھِ یِوان تَلنہٕ، سٮ۪ٹھاہ تیٖل چھُ آسان تیٚلہِ ترٛاوُن۔ یہِ پیٖس گوٚو فرٛاے، وۄنۍ کَڑَن بہٕ یہِ نٮ۪بَر۔ ییٚلہِ اَمیُک کَلَر چینٛج گژھِ، برٛاوُن گژھِ، پَتہٕ چھُ یہِ نٮ۪بَر کَڑُن۔ کۄکُر آو سورُے فرٛاے گژھنہٕ۔ مےٚ کوٚڑ اَمہِ منٛز تیٖل نٮ۪بَر۔ وۄنۍ ترٛوو مےٚ أتھۍ تایہِ منٛز تھوڑا ہَے تیٖل تھوٚو مےٚ تہٕ وۄنۍ کَرَکھ بہٕ یِم گَنٛڈٕ فرٛاے۔ گَنٛڈٕ کٔرۍ مےٚ سٲری یَتھ منٛز ایڈ تایہِ منٛز۔ وۄنۍ ترٛاوٕ بہٕ یَتھ نوٗن پٮ۪ٹھٕ، تاکہِ اَتھ نیرِ سورُے آب نٮ۪بَر اَمہِ سۭتۍ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ رُہَن پٮ۪ٹھ تھوڑا۔ گَنٛڈٕ چھِ تیوٗت کال فرٛاے کَرٕنۍ، یوٗت کال نہٕ اَمیُک کَلَر یُس زَن چھُ، سُہ گژھِ لایِٹ برٛاوُن۔ وۄنۍ کَرَن بہٕ اَتھ منٛز مصالہٕ ایڈ، لایِک، اَتھ کٔرمَس لیٚدٕر کٔر مےٚ ایڈ اَتھ منٛز اَکھ چَمچہٕ۔ مَرژٕوانٛگَن کَرو ایڈ، پنٛنہِ ٹیسٹہٕ حِساب چھُ اَتھ ایڈ کَرُن۔ بیٚیہِ کوٚر اَتھ منٛز سُہ بٲدیان پاوڈَر کٔر مےٚ اَتھ منٛز ایڈ، بیٚیہِ کوٚرُن یہِ کۄکُر ایڈ۔ اَمہِ پَتہٕ رَلاوٕ بہٕ اَتھ منٛز آب۔ آب رَلاونہٕ پَتہٕ یُس زَن چھِ، زٕ ژور کرٛٮ۪کہٕ دِمو اَتھ، تاکہِ یِم سٲری چیٖز رَلَن اَصٕل پٲٹھۍ۔ أتھۍ سۭتۍ گٔے سٲنۍ ریسِپی یُس زَن چھِ أزِچ، سۄ گٔے تیار۔ وۄنۍ ترٛاوٕ بہٕ یَتھ پٮ۪ٹھ دانہِ وَل۔ اَتھ چھِ واریاہ زیادٕ اَصٕل سٕمیل یِوان، بیٚیہِ چھِ اَمہِ سۭتۍ تھوڑا ٹیسٹ بَڑان۔ سٲنۍ أزِچ ریسِپی یُس زَن چھِ، یہِ گٔے تیار۔ اگرے تۄہہِ آز یہِ أزِچ سٲنۍ ریسِپی پَسنٛد آیہِ، سٲنۍ چَنل کٔرۍزیو ضروٗر subscribe, follow, comment and share۔ بیٚیہِ کٔرۍزیو اَسہِ اِنسٹاگرٛامَس پٮ۪ٹھ فالو، تَتھ تہِ چھُ ناو کشمیٖری دسترخوان۔ باقٕے اللہ حافظ۔